Assalamu alaikum. Askis videos must how to abu, Turkey must kitkenchi, Korban hin janmar yama anne, kitkenchi mankun, the kitkenchi sorry process gasan. Will you tell Koroy video? Shuru. Yush building che is armed but multi story car parking. Magasham tisken banane, utim ease but hagan acha janmar mandi banait. Yus ach vaya fayda yus close mandi cha asan gonyuki fayda yuchu yus mosam chi kharab gasan ya zad ru cha asan ya zad taap cha asan yam su tir bemar he gasit su chi yam sehat salamat roza be yuti akti yima jan cha asan isan ak stable em chi bemar shamas gar wapas gan gasun ki isan vaya asal pay Turkey man chi kat vaya kam karan istemal tawa chi yit khali gonyuki sports pet نسب یمن آمد جای الارڈ کرنا یچ مختلف بریڈ تو شکان آرام سان وچت یگو ام لالن سٹال ٹاگو سلکا کن سٹال یتھ کٹیشم با سٹال اویلیبل یس مشین چھ یم چی تی اخ پوچ کھش کران یا زبا چھ کران تم پتم پی چھ آسان چھ ات لکٹس بینڈ سس پر کران ام سچ ام سس انرجی تہ بی ام سس پروڈکٹیوٹی زیادہ بڑان شکان پتہ ام سس دوس زیادہ زبا کرت وین گژھو أسۍ اصلی یتھ یتھ منٛز دٔیمِس تہٕ ترٛیٚیمِس تہٕ ژوٗرمِس پورس پٮ۪ٹھ یتھ منٛز خٲلی گاو چھِ مگر تمہِ برونٛٹھ یُس بیاکھ فٲیدٕ چھُ اتھ کلوزٕڈ منڈی منٛز سُہ گوٚو صفٲیی ہُنٛد یُس تہِ اینمل ویسٹ چھُ آسان سُہ چھُ یِوان جمع کرنہٕ تہٕ تمہِ پتہٕ چھُ یِوان سُہ یِمو پایپو تھروٗ گاڑِ منٛز برنہٕ تہٕ پتہٕ چھِ مُنسپلی کران تتھ ڈِسپوز أکیاہ چھِ وٕنکیٚس أسۍ دٔیمِس پورس پٮ۪ٹھ یُس فُل گاون سۭتۍ چھِ بٔرِتھ ٹرکی منٛز چھِ زیادٕ تر چھِ یِوان بٔڑِس مازَس کَرنہٕ اَتہِ چھِ گژھان شہرکٮ۪ن لُکَن خاص طور پٮ۪ٹھ مَلالہٕ یہِ بَڑٕ ماز بوٗزِتھ کھٮ۪نَس منٛز تہٕ مگر اگر تِم لوٗکھ ٹرکی چھِ یِوان تِمَن چھِ خٲلی یِہوٚے ماز کھیوٚن کیٛازِکہِ ییٚتہِ چھِ یِہوٚے ماز دٔستِیاب ییٚتہِ چھِ واریاہ کَم گژھان کَٹ ماز استعمال بیٚیہِ یُس بیٛاکھ فٲیدٕ چھِ اَتھ کٕلوز مٔنڈی منٛز سُہ گوٚو یِم جانوَر چھِ یِمَن چھِ یِوان اَصٕل پٲٹھۍ کھٮ۪ن دٔستِیاب کَرنہٕ یِم چھِنہٕ کھٮ۪وان سَڑکَن ہُنٛد پٕلاسٹِک خراب بَتہٕ یا باقٕے چیٖز یِمَن چھِ یِوان اَصٕل پٲٹھۍ صاف کھٮ۪ن شفاف کھٮ۪ن دِنہٕ بیٚیہِ أکِس فِکسٕڈ شیڈوٗلَس تحت تُہۍ چھِ ہٮ۪کان وٕچھِتھ یِم کِتھ کٔنۍ چھِ تنٛدرُست صحت منٛد چھِ یِم نہ یِم چھِ نہ چھِ ہوٚکھمٕتۍ نہ چھِ یِمَن کانٛہہ بٮ۪مارِ بیٚیہِ چھِ لایٹِنٛگ تہِ تِتھ کٔنۍ آمٕژ لاگنہٕ اگر یُس خریٖدار آسہِ تٔمِس گژھِ نہٕ سُہ ہیٚکہِ کُنہِ ساتہٕ یِتھ سُہ ہیٚکہِ آرام سان شاپِنٛگ کٔرِتھ ٹرکی منٛز تہِ چھِ کٔشیٖرِ ہِنٛدۍ پٲٹھۍ شاپِنٛگ گژھان ییٚتہِ چھِ نگہٕ حِساب تہِ گژھان تہٕ کِلوٗ حِساب تہِ چھِ گژھان مگر کِلوٗ حِساب چھِ واریاہ کَم گژھان خاص طور چھِ گژھان نگہٕ حِساب یُس بوٚڑ ماز زِنٛدٕ کِلوٗ چھُ سُہ چھُ 310 رۄپیہِ ہِندُستٲنۍ پونٛسہٕ حِساب بیٚیہِ یُس لۄکُٹ ماز چھِ کَٹہٕ ماز چھِ سُہ چھِ 230 رۄپیہِ کِلوٗ کیٛازِکہِ یِتھ کٔنۍ مےٚ ووٚن ییٚتہِ چھِ لۄکٹِس مازَس کَم ترجیح یُتھُے پَتہٕ ڈیٖل تہِ گژھان ڈَن پَتہٕ چھِ جانوَر یِوان بَرنہٕ گاڑِ منٛز ییٚتہِ چھِ أسۍ کٔشیٖرِ منٛز واریاہ جانوَرَس اِزاہ دِوان یِم چھِ اَکھ لۄکُٹ ریپ بَناوان تَمہِ سۭتۍ چھِ أمِس جانوَرَس کھالان آرام سان گاڑِ منٛز أمِس چھِنہٕ زخم لَگان کینٛہہ مگر أسۍ چھِ لوڈ کَران یُس یہِ کھالان چھِ تِمَن چھِ لَگان کَتھَن زخم کیٛازِکہِ أسۍ چھِ تُلان تہٕ دِوان تِمَن ڈایریکٹ دٲرِتھ تَتھ ڈِکی منٛز یا لوڈ کَریرَس منٛز بیٚیہِ بیٛاکھ چیٖز یِم چھِ کَران أچھ بنٛد جانوَرَس یُتھ نہٕ یہِ وَتہِ کھرٛٮ۪کھ کھے کیٛازِکہِ یُتھُے یہِ وَتہِ پَکان آسہِ یہِ وٕچھ باقٕے گاڑِ یہِ وٕچھ باقٕے کینٛہہ چیٖز تہٕ تَمہِ سۭتۍ چھِ ہٮ۪کان بامبرٲیِتھ أسۍ تہِ کَرو کوٗشِش یَتھ عیٖز پٮ۪ٹھ کٔشیٖرِ منٛز صفٲیی ہُنٛد خیال تھاونَس کیٛازِکہِ وَہرات چھِ بٮ۪مٲرۍ ہیٚکہِ زیادٕ بٔڑِتھ تہٕ بہتر گوٚو اگر أسۍ صفٲیی ہُنٛد خیال تھاوو اَسلامُ علیکُم